أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم وبه نستعين. الحمد لله رب المصطفى، والصلاة والسلام على نبي الله المجتبى وعلى آله وأصحابه المرتضى، أما بعد. سامعیٖن، تُہۍ چھِو بوزان، تہٕ یُس اَسہِ کِتاب مُنتخب چھِ کٔرمٕژ درسِ تصوفس اندر، اتھ منٛز چھِ اَسہِ کِتاب آز یۄس مُنتخب اَسہِ کٔر، اتھ چھُ ناو دیوانِ امام شافعی رحمۃ اللہ علیہ۔ یہِ کِتاب چھِ عرب و عجم مشہوٗر۔ اتھ کِتابہِ اندر چھِ امام شافعی رحمۃ اللہ علیہ پنُن زندگی ہُنٛد سفر اشعارن منٛز بیان کوٚرمُت۔ تِمو چھُ قرآن و حدیث سہل تہٕ بالکل آسان طریٖقس منٛز سمجھاونٕچ کوٗشِش کٔرمٕژ اتھ دیوانس اندر۔ تہٕ اتھ منٛز چھُ کینٛژھا پرسنل ایکسپیرینس تہِ امام شافعی رحمۃ اللہ علیہ ہُنٛد۔ مگر یہِ کِتاب شروٗع کرنہٕ برونٛٹھ، یہِ چھُ امہِ درسُک، امہِ کِتابہِ ہُنٛد تعارُفی درس۔ یُس أزیُک درس چھُ، یہِ چھُ امہِ کِتابہِ ہُنٛد تعارُفی درس۔ تعارُفی درسس منٛز چھُو تُہۍ کِتابہِ مُتعلق زانان، بیٚیہِ مؤلفس مُتعلق زانان۔ یۄس یہِ کِتاب چھِ، دیوانِ امام شافعی رحمۃ اللہ علیہ، اصل منٛز چھُ اتھ ناو الجواہر النفیس فی شعر الامام محمد بن ادریس رحمۃ اللہ علیہ۔ بڑٕ خوٗبصوٗرت ناو چھُ اتھ۔ اتھ کِتابہِ چھِ پنٕنۍ اکھ خصوٗصیت، یِمن شعرن چھِ اکھ پنٕنۍ خصوٗصیت۔ مختصر الفاظن منٛز اگر ونو کہِ ییٚمہِ ساتہٕ اکھ کِتاب لیکھن وول کِتاب چھُ لیکھان، کانٛہہ مُفسر شرح چھُ کران، کانٛہہ فقیہ کانٛہہ فقہُک مسلہٕ بیان چھُ کران، سُہ چھُ اینڈس کُنہِ نتہٕ کُنہِ جایہِ خلاصہٕ کے طور پر امام شافعی سُنٛد شعر کران بیان۔ امام شافعی رحمۃ اللہ علیہ سُنٛد شعر کران بیان۔ مثال، تُہۍ تُلِو امام نووی سٕنٛز کانٛہہ کِتاب شرحس اندر، تِم ییٚلہِ شرح کران کران چھِ واتان، تِم چھِ انان امام شافعی رحمۃ اللہ علیہ سُنٛد اکھ شعر۔ یعنی یہِ کینٛژھا تِمو دۄن ورقن، ترٛٮ۪ن ورقن، ژۄن ورقن پٮ۪ٹھ کُنہِ حدیثس شرح کوٚر، تِم چھِ ایز اے خلاصہٕ کے طور پر پتہٕ امام شافعی سُنٛد سُہ شعر پیش کران۔ ییٖژاہ وسعت چھِ یِمن شعرن اندر، ییٖژاہ وسیع معنی چھِ یِم، بالکل آسان، چھِ یِم بوزنہٕ کِنۍ بالکل آسان، مگر یِمن منٛز چھُ واریاہ وسیع معنی۔ یہِ چھِ امِچ فنی حیثیت، تھوڑا بہت کٔر مےٚ بیان۔ تصوف چہِ کِتاب تُلِو تُہۍ، ییٚلہِ تُہۍ تصوف چہِ کِتاب چھِو پران، تتھ منٛز چھِو تُہۍ چاہے رسالہ قشیریہ تُلِو یا بدل کانٛہہ کِتاب تُلِو، تِم چھِ پتہٕ ییٚمہِ ساتہٕ تِم کانٛہہ اکھ کانسیپٹ کران بیان، اتھ کانسیپٹس اینڈس چھِ تِم اکھ شعر کران امام شافعی سُنٛد بیان۔ کُنہِ کُنہِ جایہِ چھِ تِم امام شافعی سُنٛد شعر کران بیان، کمہِ مۄکھٕ؟ تاکہِ کتھ یی اصل پٲٹھۍ سمجھ، کتھ یی اصل پٲٹھۍ سمجھ۔ مثال، تۄہہِ دِمہٕ مثال اکھ دِمہٕ بہٕ، تصوفس منٛز چھُ یِوان وننہٕ کہِ علمہِ ورٲے ہیٚکہِ نہٕ انسان خۄدا صٲبس نِش وٲتِتھ کِہیٖنۍ۔ علم چھُ ضروٗری۔ پتہٕ ییٚمہِ ساتہٕ تِم دۄن ورقن، ترٛٮ۪ن ورقن پٮ۪ٹھ بحث کران، علم چھُ ضروٗری، رۄبس تام واتنہٕ خٲطرٕ تہِ چھُ علم ضروٗری۔ پتہٕ چھِ تِم شعر اکھ لیکھان اینڈس نا، خلاصہٕ کے طور پر۔ تِم چھِ لیکھان، فقیہاً و صوفیاً فقل لیس واحداً۔ فقیہاً و صوفیاً، ؤنِو، فقیہاً و صوفیاً فقل لیس واحداً، کہِ عٲلِم بٔنۍزیو، صوٗفی تہِ بٔنۍزیو، مگر دۄیو منٛز اَکوے بٔنۍزیو نہٕ کِہیٖنۍ۔ ژھوٚرُے صوٗفی یُس بَنہِ، سُہ تہِ چھُ خسارس منٛز، ژھوٚرُے عٲلِم یُس بنہِ، سُہ چھُ خسارس منٛز۔ کیازِ؟ رۄب چھُ فرماوان، "مرج البحرین یلتقیان بینہما برزخ لا یبغیان فبأی آلاء ربکما تکذبان۔" رۄبن چھِ زٕ سمندر بنٲومٕتۍ۔ ٹھیٖک چھا؟ گوٚو یہِ، ییٚلہِ زٕ سمندر رلن، ییٚلہِ زٕ سمندر رلن، تتہِ کیٛاہ نیرِ؟ "یخرج منہما اللؤلؤ والمرجان۔" اتہِ نیرِ تِمو سمندر منٛز لولو تہٕ مرجان۔ ٹھیٖک چھا؟ گوٚو ژھوٚرُے فقیہ بنُن، یعنی کتاب پرٕنۍ، عٲلِم بنُن، ٹھیٖک چھُ، یہِ چھُ اصل عمل، مگر ژھوٚرُے بٔنۍزیو نہٕ۔ امام شافعی کران بیان، فرماوان، نہ بٔنۍزیو ژھوٚرُے صوٗفی۔ سُہ صوٗفی بٔنۍزیو نہٕ، ییٚمِس نہٕ علمٕے آسہِ۔ گوٚو دۄنوَے چیٖز چھِ ضروٗری۔ ماشاء اللہ۔ گوٚو یہِ چھِ امام شافعیو فرمٲومٕژ، مطلب مختصر اکھ کتھ۔ ییٚمہِ ساتہٕ تُہۍ کتاب پٔرِو تصوف چہِ، تِمن منٛز چھُ یِہوٚے بحث، علم چھُ ضروٗری، ہاں، تصوف چھُ ضروٗری۔ ٹھیٖک چھا؟ پتہٕ کرن تِم اینڈس خلاصہٕ بیان، خلاصہٕ کہِ طور پر چھِ تِم پتہٕ امام شافعی سُنٛد شعر کران بیان۔ یہِ دِژ مےٚ تۄہہِ اکھ ایگزامپل۔ گوٚو اسہِ توٚر فکرِ کۭژاہ افٲدیت تہٕ کۭژاہ اہمیت چھِ یِمن اشعارن۔ کتھ آیا سمجھ؟ کہِ یِم اتھ منٛز اشعار چھِ، تِم چھِ دراصل بڑٮ۪ن بڑٮ۪ن فلسفی کتھن، بڑٮ۪ن بڑٮ۪ن مجموعاتن ہُنٛد اکھ خلاصہٕ۔ یہِ اکھ اکھ شعر چھُ پانس منٛز اکھ وسیع معنی تھاوان۔ یہِ کتاب شروع کرنہٕ برونٛٹھ چھُ اسہِ امہِ کِس مؤلفس متعلق تھوڑا بہت کینٛہہ زانُن۔ کٲشِر ٲسۍ ونان، یُس نہٕ یَس زانہِ، سُہ کیٛاہ تس مانہِ۔ گوٚو، اسہِ چھُ گۄڈٕ ضروٗری یہِ کتاب کمو چھِ لیٚچھمٕژ، تتھ متعلق چھُ اسہِ تھوڑا بہت گۄڈٕ پرُن تہِ تہٕ بوزُن تہِ۔ ٹھیٖک چھا؟ بہٕ پرٕ، تُہۍ بوٗزِو۔ بے شک۔ امام شافعی رحمۃ اللہ علیہ، یِمن چھُ اصلی ناو محمد۔ یِمن چھُ اصلی ناو محمد۔ یِہنٛدِس والد صٲبس اوس ناو ادریس۔ کیٛاہ؟ ادریس۔ یِہنٛدِس، کٲشِر پٲٹھۍ ونو، بڑٕ بٕڈِ ببس أکِس اوس ناو شافعُن۔ کیٛاہ اوس ناو؟ شافعُن۔ تمی شافعُن کہِ وجہ سۭتۍ چھِ یِمن ونان شافعی۔ یِہنٛدِس خاندانس چھِ اوے ونان شافعی۔ ٹھیٖک چھا؟ یِم چھِ بٕتھِ رلان، یعنی ییٚلہِ وٕچھو یِہِنٛدۍ جد، تِہِنٛدۍ جد، تِہِنٛدۍ جد، تِم کتہِ چھِ رلان؟ یِم چھِ بٕتھِ رلان بنو ہاشم۔ یعنی یِم چھِ ہاشمی۔ نبی صٲب ٲسۍ نا کمہِ خاندانٕکۍ؟ ہاشمی خاندانٕکۍ۔ یِم تہِ چھِ تمے خاندانٕکۍ۔ کتھ آیا سمجھ؟ شاباش۔ امام شافعی رحمۃ اللہ علیہ، یِہنٛدِس والد صٲبس ادریس رحمۃ اللہ علیہ، تِم ٲسۍ تجارت کران، تِم ٲسۍ تٲجر۔ پتہٕ ییٚلہِ تِم تجارت کرنہِ ٲسۍ کُنہِ جایہِ گژھان، تِم ٲسۍ مٔنٛزۍ روزان 2 ؤرین تہِ، 3 ؤرین تہِ۔ تتہِ ٲسۍ تِم روزان 2 ؤرین تہِ تہٕ 3 ؤرین تہِ، مٔنٛزۍ روزہن 5 ؤرین تہِ، یُتھ تتہِ بزنس آسہِ ہا۔ اکھ ؤری سپُد، یِم گٔے غازہ۔ اکھ جاے چھِ غازہ۔ غازہ کتہِ چھِ؟ پتہ چھوٕ؟ شاباش، فلسطینس منٛز چھےٚ نا اکھ جاے غازہ، یۄس وٕنکیٚس یِمو چھِ کٔرمٕژ، اسرائیل یُس چھُ، اسرائیل چھُس وٕنکیٚس آکِپاے کٔرمٕژ۔ کۄس؟ سۄ جاے غازہ چھِ تِمو تھٲومٕژ، کٲشِر پٲٹھۍ سۄ چھِ تِہنٛدِس قبضس منٛز وٕنکیٚس۔ غازہ کۄس؟ غازہ۔ امام شافعی رحمۃ اللہ علیہ سٕنٛدۍ والد صٲب ٲسۍ وۄنۍ گٔمٕتۍ توٗرۍ غازہ تجارت کرنہٕ خٲطرٕ۔ ییٚلہِ تِم تور تجارت کرنہٕ گٔے، تِمن ٲس خاندارِنۍ تہِ سۭتۍ، تِکیازِ تِم ٲسۍ گژھان أکِس رٮ۪تس یا 2 رٮ۪تن خٲطرٕ تجارت کرنہٕ خٲطرٕ، تِم چھِ ٲسمٕتۍ گژھان ؤری وادن خٲطرٕ تجارت خٲطرٕ ٲسمٕتۍ گژھان۔ فرماوان، اکھ ؤری سپُد کہِ ییٚلہِ یِم اکھ ؤری یا 2 ؤری دِتۍ غازہس اندر، تہٕ أتھۍ دوران زاو امام شافعی رحمۃ اللہ علیہ۔ یُتھُے امام شافعی زاے، کینٛہہ رٮ۪تھ گٔے تہٕ یِہُنٛد والد صٲب گُزریو۔ یِہُنٛد والد صٲب گُزریو۔ مگر چوٗنٛکہِ یِمن آسان اتٮ۪تھ کمرٕ تہِ روٚٹمُت آسہِ ہا نا، مکان آسہِ ہاکھ بنوومُت یا تھوڑا بہت کینٛہہ روزنٕچ جگہ آسہِ ہاکھ، آسہِ ہاکھ نا؟ یُس ؤری وادن کُنہِ جایہِ روزِ، تٔمِس چھُ آسان تیُتھُے ٹھِکان تَتہِ بنوومُت پانس کیُتھ۔ فرماوان، یِمو ٲسۍ کینٛہہ پونٛسہٕ تہِ تھٲومٕتۍ جمع۔ امام شافعی سٕنٛز موج، سۄ ٲس بٔڑ بار نیک خاتوٗن، سۄ ٲس واریاہ عالم تہِ ٲس، سۄ ٲس عالم تہِ، سۄ ٲس واریاہ نیک خاتوٗن، نیک سیٖرت تہِ، سۄ ٲس واریاہ اصل خاتوٗن۔ ییٚمہِ ساتہٕ امام شافعی تِہنٛدِس بطنِ مُبارکس منٛز ٲسۍ، تِمو وٕچھ خواب، تِمو وٕچھ خواب۔ خوابس اندر وٕچھُکھ اکھ تارُک یِوان، اکھ تارُک یِوان تِمن کُن، اکھ تارُک یِوان تِمن کُن۔ سُہ تارُک گژھان پتہٕ اتہِ پٮ۪ٹھ واپس۔ کتہِ پٮ۪ٹھ؟ امام شافعی سٕنٛدِ ماجہِ پٮ۪ٹھ گژھان سُہ واپس۔ یہِ پھٹان، یہِ پھٹان، یہِ تارُک پھٹان، یہِ پٮ۪وان، زیادٕ پٮ۪وان یہِ تارکُک ٹُکرٕ مصرس منٛز، مصرس منٛز، تہٕ کینٛہہ ٹُکرٕ پٮ۪وان پتہٕ دُنہِکٮ۪ن باقین باقین جاین۔ یُتھُے أمۍ خواب وُچھ، یِمو پرُژھ تعبیٖر، اَمہِ خوابُک تعبیٖر ننہِ تۄہہِ درسہٕ کِس ٲخری پڑاوس پٮ۪ٹھ، مگر اِشارٕ دِمہٕ بہٕ، امام شافعی سُنٛد فقہ چھُ ساروی کھۄتہٕ زیادٕ پھٔہلیومُت مصرس منٛز، بیٚیہِ 5 ؤرین منٛز۔ کٔژن ؤرین منٛز؟ 5 ؤرین منٛز۔ یعنی یِمن آو، ییٚلہِ یِمو خواب کوٚر بیان، یِمو کوٚر خواب بیان کہِ مےٚ ہسا وُچھ یِتھ کٔنۍ، خوابس منٛز وُچھ مےٚ یِتھ پٲٹھۍ تارُک، سُہ پھٹان، سُہ گژھان مصرس منٛز زیادٕ حصہٕ پٮ۪وان، پتہٕ پھٔہلان دُنیاہس منٛز باقین جاین تہِ۔ یِمن آو اتھ وننہٕ، چون نیٚچوٗ بنہِ علمُک تارُک، علمُک تارُک۔ سُہ علمُک تارُک ییٚلہِ سُہ بنہِ، تٔمۍ سُنٛد فقہ، تٔمۍ سُنٛد علمُک اثر پیٚیہِ ساروی کھۄتہٕ زیادٕ مصرس منٛز، بیٚیہِ باقین علاقن منٛز۔ کتھ چھِ یِوان سمجھ؟ امہِ پتہٕ اوس امام شافعی رحمتہ اللہ علیہ، یِم زاے غازاہس منٛز 150 ہجری منٛز، 150 ہجری۔ تھوو یاد؟ امہِ پتہٕ اوس، چوٗنٛکہِ یِمن اوس والد صٲب گُزریومُت، وُنہِ ٲسۍ یِم کٔژ وُہٕرۍ؟ ٲسۍ یِم کینٛہہ رٮ۪تن ہٕنٛدۍ ٲسۍ یِم، تہٕ یِمن گُزریو، والد صٲب گُزریو۔ غازاہس منٛز ییٚلہِ تِہنٛدۍ والد صٲب گُزرے، تِہنٛز والدہ گٔے کُنی زٔنۍ، تہٕ مگر تِمو ٲسۍ کینٛہہ پونٛسہٕ تھٲومٕتۍ، کینٛہہ سرو سامان تھوٚومُت تِمن خٲطرٕ۔ تتھ پٮ۪ٹھ کوٚر تِمو 2 ؤرین گُزار۔ کٔژن ؤرین؟ 2 ؤرین کوٚر تِمو گُزار۔ تیٚلہِ کۭژاہ آسہِ ہا وٲنٛس امام شافعی رحمتہ اللہ علیہن؟ 2 ؤری آسہِ ہا نا، گوٚو گُزرنہٕ پتہٕ، ٹھیٖک چھا؟ گوٚو 2 ؤری یا کینٛہہ رٮ۪تھ آسہِ ہا وٲنٛس۔ فرماوان، یِمو کوٚر مشورٕ پننہِ جایہِ کہِ وۄنۍ گژھو أسۍ واپس کوٚت؟ مکۃ المکرمہ۔ مگر اتھ کیٛاہ وجہ سپُد؟ گۄڈٕنیُک، اتھ چھِ علماء کران بیان، زٕ وجہ گٔے کہِ یِم گٔے واپس کوٚت؟ مکۃ المکرمہ۔ گۄڈٕنیُک وجہ گوٚو کہِ ییٚمہِ ساتہٕ امام شافعی رحمتہ اللہ علیہ کٲشِر پٲٹھۍ 2 وُہٕرۍ ٲسۍ، وۄنۍ ییٚلہِ یِم کینٛہہ آواز ٲسۍ کران، کانٛہہ آلو ٲسۍ یِم کران، یِتھ کٔنۍ لۄکٕٹۍ بچہِ چھِو تُہۍ وٕچھان، تِم کیٛاہ چھِ وَنان؟ ڈیڈی، مما، چھِنہ وَنان؟ اَمہِ تَل چھُ سیوٚد تَران فِکرِ، أمِس منٛز چھُ تھوڑا اِنٛگلِش، یہِ کَرِ اِنٛگلِشَس چھُ کُن ہیوٚتُن أمِس زیادٕ زیادٕ گژھُن۔ وۄنۍ چھُ زَن کٲشُر، سُہ موجی، مٔمی، زیادٕ سے زیادٕ، بیٚیہِ کیٛاہ وَنہِ؟ ٹھیٖک چھا؟ وۄنۍ اگر اُردوَس کُن گژھِ، تیٚلہِ وَنہِ بابا، اما، چھُنہ؟ امی وَنہِ، اَمہِ آیہِ وَنہِ۔ گوٚو سیوٚدُے چھُ تَران فِکرِ کہِ أمِس بَچَس پٮ۪ٹھ کَمہِ زبانہِ ہُنٛد اثر چھُ گژھان۔ امام شافعی رحمتہ اللہ علیہ ٲسۍ کینٛہہ لفظ بولان غازاہٕکۍ، مگر ہُپٲرۍ ٲس یِہٕنٛز موج عالمہ۔ یِمو سوٗنٛچ پننہِ جایہِ کہِ أمِس چھُ سُہ عٲلِم بَنُن، أمِس چھُ سُہ عٲلِم بَنُن یُس پوٗرٕ دُنیاہَس منٛز کیٛاہ ترٛایہِ؟ پننہِ علمٕچ ژھاپھ۔ ہاں؟ تہٕ یہِ چھُ مےٚ ضروٗری نیُن گۄڈٕ کوٚت؟ واپس مکہ، تَتہِ ہیٚچھِ عربی زبان۔ تَتہِ ہیٚچھِ عربی زبان۔ فرماوان، یِم گٔے بیٚیہِ واپس کوٚت؟ مکۃ المکرمہ۔ ییٚلہِ یِم مکۃ المکرمہ واپس گٔے، یہِ ٲس نا پانہٕ عٲلِم، یِہٕنٛز موج ٲس پانہٕ عالمہ۔ یِمو لوگ امام شافعی پانہٕ پرناوُن قرآنِ مجیٖد، تہٕ 7 ؤرین اندر کرنوو امام شافعی رحمتہ اللہ علیہ پننہِ ماجہِ قرآن حفظ۔ گوٚو امام شافعی کر ٲسۍ بنیمٕتۍ حافظ؟ 7 وُہٕرۍ۔ 7 وُہٕرۍ۔ ییٚلہِ تِم 7 وُہٕرۍ گٔے، ییٚلہِ تِم 7 وُہٕرۍ گٔے، 7 وُہٕرۍ عمرِ منٛز اوس تِمن قرآن مجید حفظ۔ ٹھیٖک چھا؟ گوٚو یا کتھ سمجھ؟ گوٚو یِمن 7 ؤرین، وۄنۍ ما چھُ ضروٗری کہِ گۄڈنِکے ؤری پٮ۪ٹھ آسہِ ہا تِمو لوگمُت قرآن شریف تٔمِس حفظ کرناوُن؟ ما آسہِ، یہِ ما چھُ ضروٗری۔ ہو سکتا ہے تِمو آسہِ ہا سُہ 2 ؤرین منٛز کوٚرمُت قرآن حفظ یا أکسٕے ؤریس منٛز آسہِ ہا کوٚرمُت حفظ، مگر رِوایتن اندر چھُ اَسہِ میلان کہِ 7 وُہٕرۍ ٲسۍ ماجہِ بنٲومٕتۍ، پننہِ ماجہِ بنٲومٕتۍ امام شافعی رحمۃ اللہ علیہ حافظ قرآن۔ ٹھیٖک چھا؟ گوٚو ماجن پٮ۪ٹھ چھِ زیادٕ ذِمہٕ دٲری آسان بچہٕ سٕنٛز۔ ٹھیٖک چھا؟ امہِ پوٚتُس وٕچھ یِمو کہِ عربس اندر تہِ چھُ وٕنہِ واریاہو لُکو لوگمُت، یِم چھِ سُہ عربی کران یُس نہٕ پراپر عربی چھُ کِہیٖنۍ۔ یِمو کیٛاہ کٔر کٲم؟ یِمو سوٗز پنُن نیٚچوٗ امام شافعی رحمۃ اللہ علیہ أکِس قبیٖلس سۭتۍ، أکِس، تَتھ ٲسۍ وَنان بنو ہذیل، بنو ہذیل۔ تِم ٲسۍ بدوی۔ بدوی چھُو پَے کۄم گٔے؟ گامٕکۍ کٲشِر پٲٹھۍ۔ سمجھ، تۄہہِ یی یِتھَے کٔنی سمجھ، گامٕکۍ کٲشِر پٲٹھۍ۔ تِم ٲسۍ اَکہِ جایہِ پٮ۪ٹھ وۄتھان، بیٚکِس جایہِ گژھان۔ ٹھیٖک چھا؟ مگر تِمن منٛز ٲس پراپر لینگویج۔ کیٛاہ ٲس؟ پراپر۔ تِم ٲسۍ تیٖر رچھان۔ سمجھ آیا؟ سمجھ آیا کتھ؟ تۄہہِ آو وۄنۍ سمجھ، مطلب، تِم کم، یپٲرۍ تہِ چھِ آسان واریاہ ٹایپہٕ تِم لوٗکھ، تِم چھِ اَکہِ سایڈٕ یِوان، بیٚکہِ سایڈٕ گژھان، ٹھیٖک چھا؟ تہٕ بیٚیہِ اوس تَمہِ وقتہٕ ذٔریعہٕ معاش یِہوٚے، تِم ٲسۍ تیٖر وغیرہ رچھان۔ مگر تِمن منٛز ٲس پراپر لینگویج، مطلب، تِمن منٛز ٲس نہٕ وٕنہِ ایڈِٹنگ گٔمٕژ تِہنٛزِ لینگویج، باقین زبانن ہٕنٛز ٲس نہٕ تِمن پٮ۪ٹھ اثر پیوٚمُت کِہیٖنۍ، تِکیازِ تِم ٲسۍ أکِس جایہِ روزان کِہیٖنۍ، اس لیے ٲس تِہنٛز لینگویج بالکل خالص، بالکل پیور ٲس تِہنٛز لینگویج۔ کتھ آیا سمجھ؟ امام شافعی سوٗزِکھ وۄنۍ کٔتھۍ؟ کوٚت؟ أتھۍ قبیٖلس سۭتۍ۔ فرماوان، یِمو گُزٲرۍ تقریباً یِمن سۭتۍ، 17 وُہٕرۍ ٲس تِمن وٲنٛس، توٚتتھ تام ٲسۍ تِم تِمنٕے سۭتۍ، یا 15 وُہُر۔ 15 ؤرین تام، یعنی امام شافعیس ٲس ایج 15 ایئرس، توٚتتھ تام روٗدۍ تِم کمن سۭتۍ؟ تِمنٕے بدوین سۭتۍ۔ ٹھیٖک چھا؟ بنو ہذیل کٮ۪ن لُکن سۭتۍ روٗدۍ تِم۔ کمہِ مۄکھٕ؟ عربی گژھِ پراپر۔ گوٚو، تُہۍ چھِو، ییٚتہِ چھِ واریاہ لۄکٕٹۍ تہِ، چھِنہ؟ گوٚو، اگر تُہۍ وٕنکی پٮ۪ٹھٕے کوٗشِش کٔرِو کہِ زبان پنٕنۍ خالص بناوٕنۍ، پراپر بناوٕنۍ، ٹھیٖک چھا؟ تۄہہِ چھُو وٕنکِسٕے محنت کرٕنۍ۔ بٔڑِتھ ہیٚکِو نہٕ تُہۍ بوٗلِتھ کِہیٖنۍ نہٕ۔ بچپنسٕے منٛز اگر تُہۍ یژھان چھِو انگلش زبان ہیٚچھِنۍ، بچپنسٕے منٛز یِہوٚے 15 وُہُر برونٛہہ برونٛہہ کرٕنۍ کوٗشِش۔ ہاں، تُہۍ، امام شافعی رحمۃ اللہ علیہ ییٚلہِ وۄنۍ 15 وُہٕرۍ گٔے، یِم چھِ وۄنۍ کمن سۭتۍ روزان؟ بدوین سۭتۍ۔ تِمن منٛز اوس بٔڑۍ بٔڑۍ شعرا، تِمن ٲسۍ بٔڑۍ بٔڑۍ شعرا۔ تِہنٛدۍ شعر ٲسۍ گٔمٕتۍ تٔمِس زبٲنی یاد۔ لبیب اوس اکھ بوٚڑ بار اکھ شٲعر۔ لبیب اوس اکھ بوٚڑ بار اکھ شٲعر، یا یِتھی ٲسۍ واریاہ شٲعر، أمِس ٲسۍ تِہنٛدۍ دیوان زبٲنی یاد۔ کٔمِس؟ امام شافعی رحمۃ اللہ علیہ اوس تِم دیوان گٔمٕتۍ بالکل زبٲنی یاد۔ ییٖژاہ ٲس تٔمِس مایِنٛڈ پِک اپ، یوٗتاہ اوس تٔمِس ہیٚچھنُک واریاہ زیادٕ انٹرسٹ۔ ییٚلہِ تِم 15 وُہٕرۍ گٔے، تَپٲرۍ درٛاو بُزرگ اکھ، وَتہِ کِنۍ اوس اکھ بُزرگ پکان۔ امام شافعی ٲسۍ، سُہ اوس پران شٲعری۔ امام شافعی اوس پران شٲعری۔ أکۍ بُزرگن ووٚن تِمن، دوٚپنس، "ژٕ کیازِ چھُکھ پنُن وقت کران ضایع اتھ شٲعری پتہٕ؟ ژٕ کر کٲم، ژٕ ہیٚچھ امہِ کھۄتہٕ فقہ، ژٕ ہیٚچھ امہِ کھۄتہٕ فقہ۔" یِم آیہِ واپس کوٚت؟ مکۃ المکرمہ۔ یِمو لوگ وۄنۍ بیٚیہِ علم حٲصِل کرُن، مگر وٕنکیٚس لوگ یِمو علم حٲصِل کرُن مکۃ المکرمہس أنٛدرٕ کنۍ۔ یعنی خانہ کعبہ چھُنہ، خانہ کعبہ کِس صحنس منٛز چھِ وٕنکیٚس یِم علم حٲصِل کران۔ تتہِ چھِ پرناوان بٔڑۍ بار عٲلِم، بٔڑۍ بار تابعی چھِ تِمن دۄہن پرناوان تتہِ کتھ؟ مسجد ہٕنٛدِس صحنس اندر۔ أسۍ ونو مسجد اندر۔ تِمن منٛز چھُ سفیان بن عیینہ، امام سفیان بن عیینہ رضی اللہ عنہ۔ تِمن منٛز چھُ مسلم بن خالد زنجی۔ تِمن منٛز چھِ واریاہ علماء کرام، تِم تھدِ پایِکۍ تابعی، یِمو امام شافعیو یِمن نِش علم حٲصِل کوٚر۔ ٹھیٖک چھا؟ یِمو کوٚر وۄنۍ علم حٲصِل خانہ کعبس منٛز، کوٚرُکھ نا؟ فرماوان، یِمو کوٚر اتہِ قرآنُک علم حٲصِل، تفسیٖر پٔرِکھ، کیٛاہ؟ تفاسیٖر پٔرِکھ، حدیٖث پٔرِکھ، گوٚو یِمن واریاہ واریاہ زیادٕ شوق۔ عمر وٲژ یِمن تقریٖباً 20 ؤری۔ کٔژ ؤری؟ 20 ؤری وٲژ یِمن عمر۔ 20 ؤری ییٚلہِ یِمن عمر وٲژ، یِمو بوٗز بُزرگ اکھ چھُ مدیٖنس منٛز۔ بُزرگ اکھ چھُ مدیٖنس منٛز۔ تٔمِس چھُ ناو امام مالک رحمتہ اللہ علیہ۔ امام مالک رحمتہ اللہ علیہ سُنٛد ییٚلہِ یِمو بوٗز کہِ تِم چھِ وقتٕکۍ بٔڑۍ بار عالمِ دیٖن، یِمو کتہِ اوس یہِ بوٗزمُت؟ مکسٕے منٛز۔ تہٕ لُکھ ٲسۍ نا حج کرنہِ یِوان، تمام دُنیہٕکۍ لُکھ ٲسۍ اتہِ دِوان انفارمیشن، کتہِ چھُ کُس بوٚڑ عٲلِم، کتہِ چھُ کُس، مطلب، کُس کُس بوٚڑ بوٚڑ عٲلِم چھُ وٕنکیٚس دُنیاہس منٛز۔ ٹھیٖک چھا؟ کٲشِر پٲٹھۍ اوس یہِ بنیومُت، مکۃ المکرمہ اوس بنیومُت انفارمیشن ہب۔ ٹھیٖک چھا؟ یۄس تہِ کانٛہہ انفارمیشن ٲس آسان، تھدِ پایِچ انفارمیشن، سۄ ٲس توتہِ مکس منٛز واتان۔ کِتھ پٲٹھۍ؟ تِکیازِ تمہِ قومٕکۍ، تمہِ جایہِ ہٕنٛدۍ لُکھ ٲسۍ واتان مکۃ المکرمہس منٛز، پتہٕ ٲسۍ تِم پانہٕ ؤنۍ آسان ڈسکشنز کران۔ ہاں؟ تہٕ کانٛہہ اوس صوٗفی آسان، سُہ اوس پتہٕ اتہِ مکۃ المکرمس منٛز صوٗفین نِش بیٚہوان۔ کانٛہہ اوس عٲلِم آسان، سُہ اوس تتہِ تہِ عٲلمن ژھانڈان۔ کانٛہہ اوس صوٗفی آسان، سُہ اوس صوٗفین ژھانڈان اتہِ تہِ خانہ کعبس منٛز۔ سبحان اللہ۔ تہٕ اتہِ سمکھیو امام شافعی رحمتہ اللہ علیہن کینٛہہ لُکھ، تِمو بوٗز اتہِ کہِ مدیٖنس منٛز چھُ اکھ بوٚڑ بار اکھ جید عالم، تِمن چھُ ناو امام مالک۔ امہِ پوٚتُس کوٚر یِمو پننہِ ماجہِ درخواست، ووٚنکھ، اے موجی، مےٚ چھُ زبردست شوق، بہٕ گژھٕ ہا امام مالکس رحمتہ اللہ علیہ نِش پرنہِ۔ فرمووہا، گوٚبرا، ژےٚ چھیا پتہ سُہ کوٗتاہ بوٚڑ عٲلِم چھُ؟ تٔمۍ ہا چھِ کِتاب لیٚچھمٕژ الموطا حدیثس منٛز۔ دپان چھِس، تیٚلہِ حظ کرٕ بہٕ کٲم، ژےٚ چھی، وۄنۍ چھَس ونان موج، نہ، ژےٚ چھے یہِ خبر سُہ کوٗتاہ بوٚڑ عالِم چھُ؟ تٔمۍ چھے لیٚچھمٕژ الموطا، سۄ چھِ حدیثس منٛز وٕنکیٚس ساروی کھۄتہٕ پٔرفیکٹ بُک، تِژھ بُک کِتابٕے چھَنہٕ حدیثس منٛز کانٛہہ۔ چھےٚ نا سۄ زبردست مشہوٗر کِتاب؟ اس میں حدیثیں لکھی ہیں اس کتاب میں۔ امام شافعی سٕنٛدِ ماجہِ فرموو یِمن، ووٚنکھ، اے گوٚبرٕ، اگر ژےٚ وۄنۍ شوق چھی تور گژھُن، اُستادس کیٛاہ ڈٲلۍ نِکھ؟ اُستادس؟ أسۍ کیٛاہ نِوان اُستادس ڈٲلۍ؟ کانٛہہ چیٖز نِموس نا؟ ووٚنہکھ، ژٕ کیٛاہ نِکھ اُستادس ڈٲلۍ؟ ووٚنہس، یہِ تُہۍ فرمٲیِو، بہٕ نِمہٕ اُستادس سۄ ڈٲلۍ، یہِ تُہۍ فرمٲیِو۔ ووٚنہس، ژٕ کر کٲم۔ دوٚپمس، گوٚبرا، یہِ چھے موطا کِتاب ٲس تٔمِس اَتھس کٮ۪تھ۔ ووٚنہس، یہِ موطا کِتاب نہِ ژٕ، موطا امام مالک، حدیث کِتاب، یہِ کر ژٕ یاد۔ فرماوان، 9 دۄہن منٛز مۄکلٲے امام شافعی سۄ فُل یاد کٔرِتھ۔ کٔژن دۄہن منٛز؟ 9 دۄہن منٛز۔ ہے، شُرۍ کتھا چھا؟ فرماوان، یِہے نیٖزٮ۪س ڈٲلۍ۔ فرماوان امام شافعی رحمتہ اللہ علیہ ییٚلہِ وۄنۍ مدینۃ المنورہ گٔے، تِکیازِ امام مالک اوس روزان تِتھ پٲٹھۍ، بادشاہ تہِ اوس نہٕ تمہِ آیہِ کِہیٖنۍ، سُہ اوس بڑِ تھدِ آیہِ روزان۔ تِم ٲسۍ احترام کران اتھ حدیثس۔ اگر تٔمِس کانٛہہ فقہُک کانٛہہ مسلہٕ پرٛژھِ ہا، تِم ٲسۍ ونان، کینٛہہ چھُنہٕ کہِ بہٕ دِمو وٕنی جواب، بہٕ کرٕ وضوٗ تہٕ بہٕ دِمہٕ جواب۔ تِم ٲسۍ وضوٗ کران تہٕ دِوان فقہُک جواب۔ مگر ییٚلہِ تِمن حدیث اوس آسان پرناوُن، تِم ٲسۍ گۄڈٕ لاگان الگ پلو، تخت یعنی ممبرس پٮ۪ٹھ ٲسۍ کھسان، ہاں، الگ لباس ٲسۍ لاگان، غسل ٲسۍ کران، پتہٕ ٲسۍ حدیث مبارک کران بیان۔ تِم ٲسۍ یوٗتاہ زیادٕ ریسپیکٹ اتھ حدیث شریفن کران۔ فقس منٛز ٲسۍ تِم، أسۍ ونو نہٕ فقس ٲسۍ نہٕ ریسپیکٹ کران، نہ، فقس ٲسۍ ریسپیکٹ کران، مگر تِم ٲسۍ وٕچھان حدیثس حضوٗرن ہٕنٛدِ نظرِ۔ حدیثن ٲسۍ تِم وٕچھان حضوٗرن ہٕنٛدِ نظرِ۔ یِم ٲسۍ ونان، حدیث پرُن گوٚو نبی صٲبس دعوت کرٕنۍ۔ أسۍ ہٮ۪کو نہٕ یِتھ پٲٹھۍ عام طور پر یِتھ کٔنۍ آز وان پیجن پٮ۪ٹھ چھِ حدیث بیٚہوان لُکھ بیان کرنہِ، اللہ تعالیٰ بچٲیِن تِتھیو فتنو نِش۔ تہٕ تِم ٲسۍ واریاہ زیادٕ ریسپیکٹ کران کمن؟ حدیث مبارک۔ فرماوان امام شافعی ییٚلہِ گٔے، ووٚنکھ، تُہۍ کیٛاہ کرنہِ آیِو؟ ووٚنکھ، بہٕ حظ آوُس تُہنٛدِس تلمُذس خٲطرٕ، تاکہِ بہٕ بنہٕ تُہُنٛد سٹوٗڈنٹ۔ فرمووُکھ، أسۍ چھِ درس دِوان شامس شامس تہٕ تُہۍ ییٖزیو توٗرۍ۔ یعنی کینٛہہ ٹایم آسہِ ہا نا درس دِنس، تِم ما آسن وۄنۍ دۄہے صُبحٲے بیٚہوان تہٕ شامس وۄتھان درسس پٮ۪ٹھ تھوٚد۔ پنٕنۍ کٲم تہِ ٲسۍ تِم کران۔ فرماوان چھِ، درسِ حدیث چھُ فلٲنۍ ٹایمس لگان، شام پتہٕ یا کُنہِ ٹایمہٕ چھُ درسِ حدیث لگان، تُہۍ بِہزیو تمی ساتہٕ۔ فرمووُکھ، ٹھیٖک چھُ۔ امام شافعی رحمۃ اللہ علیہ ییٚلہِ بیٖٹھۍ، یِمن ٲس نہٕ کِتاب سۭتۍ، فرماوان، یِمن ٲس نہٕ کِتاب سۭتۍ کِہیٖنۍ۔ امام شافعی ووٚن یِمن، ووٚنکھ، گوٚبرا، کِتاب کتہِ چھو؟ دوٚپنس، سۄ حظ چھِ مےٚ زبٲنی یاد۔ سۄ حظ چھِ مےٚ زبٲنی یاد۔ وَنان چھِس، امام شافعی گٔے حٲران کہِ آز تام چھَنہٕ کٲنٛسے موطا میٛٲنۍ یاد کٔرمٕژ۔ اگر کٔرمٕژ تہِ آسہِ ہا تہٕ، مطلب، یوٗتاہ لۄکُٹ وٲنٛسہِ ہُنٛد لٔڑکہٕ، 20 وُہُر، 20 وُہُر، 20 ٲس امام شافعیَن وٲنٛس، ییٚمہِ ساتہٕ تِمو موطا ٲس زبٲنی یاد کٔرمٕژ۔ فرمو، تِم گٔے حیران، 20 وُہُر بچہِ، أمِس چھِ موطا سٲرٕے زبٲنی یاد۔ فرمان، امام شافعی چھِ یورٕ حدیث ونان، حدیثُک تھوڑا جُز کران بیان۔ امام شافعی چھُ سورُے حدیث کران سند ہٮ۪تھ بیان، متن ہٮ۪تھ بیان۔ ٹھیٖک چھا؟ گوٚو، امہِ آیہِ ٲسۍ سٹوڈنٹ پرن وٲلۍ تہِ، امہِ آیہِ ٲسۍ پرناون وٲلۍ۔ پرن وٲلۍ تہِ ٲسۍ، پرناون وٲلۍ تہِ ٲسۍ۔ اگر کوئی شعیب آئے میسر، اگر کوئی شعیب آئے میسر، تو شبانی سے کلیمی تک دو قدم ہے۔ اگر پکن وول آسہِ حضرت موسیٰ، اگر پکن وول آسہِ حضرت موسیٰ علیہ الصلوۃ والسلام، پکناون وول آسہِ حضرت شعیب علیہ الصلوۃ والسلام، تیٚلہِ چھُ مُمکِن خۄدا صٲبس سۭتۍ ہٮ۪کو کتھ کٔرِتھ۔ نتہٕ اگر پکن وول اوس موسیٰ، مگر تٔمِس شعیب بنیو نہٕ کینٛہہ، سُہ کتہِ واتہِ طورس؟ ہاں؟ نتہٕ اگر شعیب اوس، مگر پکن وول موسیٰ اوس نہٕ کِہیٖنۍ، سُہ تہِ واتہِ نہٕ طورس۔ کس بنہِ طور، کس پیٚیہِ نوٗر، کُس بنہِ مردِ مستانو؟ ٹھیٖک چھا؟ گوٚو، اسہِ تٔر کتھ فکرِ کہِ اُستاد تہِ گژھِ آسُن، سٹوڈنٹ تہِ گژھِ آسُن۔ مکۃ المکرمہس منٛز یتھ جایہِ پرناوان ٲسۍ سفیان بن عیینہ، یتھ جایہِ پرناوان ٲسۍ باقی علماء کرام، یِمو وُچھ کہِ یہِ شخص چھُ بنیومُت واریاہ قٲبِل۔ یہاں تک کہ سفیان بن عیینہ رحمۃ اللہ علیہن اگر کانٛہہ تفسیرس اندر مسلہٕ اوس یِوان، تفسیرس اندر مسلہٕ اوس یِوان، تِم ٲسۍ ونان، "سلوا هذا الغلام، سلوا هذا الغلام۔" غلام، غلام چھِ ونان لڑکس، تُہۍ پرٛژھِو ییٚمِس لڑکس۔ گوٚو، اگر امام شافعی رحمۃ اللہ علیہ 20 وُہٕرۍ ٲسۍ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تِم مکہ پٮ۪ٹھ مدینہ گٔیے امام شافعی، امام مالکس نِش پرنہِ رحمۃ اللہ علیہ، ییٚلہِ تِم اورٕ واپس آیہِ، کٔژ ؤری ٲسۍ گُزٲرمٕتۍ؟ 5 ؤری۔ گوٚو، ایج کیٛاہ آسہِ ہا امام شافعی رحمۃ اللہ علیہ؟ 25 ؤری۔ گوٚو، لڑکے ونو نا، لڑکے ونو، سفیان بن عیینہ ہیٚکہِ لڑکہٕ ؤنِتھ۔ ہاں، ماشاء اللہ۔ تِم ٲسۍ ونان، "سلوا هذا الرجل، هذا الغلام۔" فرماوان ٲسۍ، ییٚمِس غلامس پرٛژھِو تُہۍ، غلام دٔپِو نہٕ غلام کینٛہہ، غلام سۭتۍ چھُ معنی لڑکہٕ۔ أمِس لڑکس پرٛژھِو تُہۍ تفسیرس متعلق سوالات اگر چھُ تہٕ أمِس ٲسِو پرٛژھان۔ یہاں تک کہ یُس تٔمِس بیٛاکھ اُستاد اوس، تِمن کیٛاہ اوس ناو؟ مسلم بن خالد زنجی رحمۃ اللہ علیہ۔ تِم ٲسۍ تِہنٛدۍ اُستاد، فقہس اندر تہِ ٲسۍ تِم تِمن اُستاد۔ تِمن باسیو أمِس منٛز چھِ ییٖژاہ قابلیت، ووٚنُکھ، "ژٕ گوٚکھ أزکہِ پٮ۪ٹھ مُفتی، ژٕ چھُکھ أزکہِ پٮ۪ٹھ مُفتی۔" یعنی تیوٗتاہ قٲبِل باسے تِم تِمن۔ یِم چھِ قرآن منٛز، حدیث منٛز استدلال کران بڑٕ بہتریٖن اندازس منٛز۔ فرماوان، یِمو دیُت تِمو اجازت، ژٕ ہٮ۪ککھ یِتھ فتوا دِتھ۔ یعنی افتاہُک سند چھِ میلیمٕژ امام شافعی رحمۃ اللہ علیہن 25 وُہٕرۍ۔ 25 وُہٕرۍ پٮ۪ٹھ ٲسۍ تِم دِوان فتوا۔ اَڑٮ۪ن کِتابَن منٛز چھُ 15 وُہُر، مگر یوٚتام أسۍ وٕچھان چھِ پَتہٕ واریاہَن کِتابَن ہٕنٛز رِوایتہٕ جمع کٔرِتھ، تَتہِ چھُ میلان اَسہِ 25 وُہٕرۍ ٲسۍ تِم مکۃ المکرمہس منٛز فتوا دِوان۔ وۄنۍ اوسا یِمن کینٛہہ ضروٗرت؟ ما اوس ضروٗرت؟ وۄنۍ مُفتی تہِ بنے، ہاں، حدیث تہِ بوٗزُکھ بیٚیہِ وقتہٕ کِس محدثس نِش۔ وۄنۍ اوسا یِمن کینٛہہ ضروٗرت؟ نہ۔ فرماوان، مگر نہ، یُس طالبِ علم چھُ، یہِ چھُ مرنہٕ کِس دمس تام طالبِ علم۔ امہِ پوٚتُس گوٚو یِمو بوٗز، وقتس اندر چھُ امام اعظم ابو حنیفہ سُنٛد سٹوڈنٹ، تٔمِس اوس ناو امام محمد حسن شیبانی رحمۃ اللہ علیہ۔ تِم چھِ کتہِ؟ کوفہس اندر۔ کوٚت؟ کوفہ، بغداد، عراقس اندر چھِ تِم۔ فرماوان، یِمو لوگ عراقس کُن سفر کرُن۔ وۄنۍ چھِ 25 ؤری بعد گژھان یہِ کتھ شروع۔ ہاں؟ مفتی چھِ وۄنۍ گژھان پرنہِ کوٚت؟ ہاے سبحان اللہ۔ یِم گٔے کوفہ۔ کوفہس اندر کیٛاہ اوس یِمن ضروٗرت؟ یِمو کوٚر تلمذ حٲصِل۔ سُہ چھُ واریاہ اکھ لینگتھی کانسیپٹ، مگر بہٕ چھُسو تۄہہِ مختصر کران بیان۔ ییٚمہِ ساتہٕ یِم وۄنۍ بیٚیہِ گٔے کوٚت؟ یِم گٔے وۄنۍ عراق۔ یِم گٔے وۄنۍ عراق۔ عراق گٔے یِم کَمہِ باپتھ؟ یِمو اوس پننہِ جایہِ کانسیپٹ اوس یِمن، یُس تہِ فقہ چھُ سُہ کرٕ بہٕ جمع۔ یُس تہِ فقہ چھُ جمع۔ تۄہہِ وَنہٕ بہٕ کَتھ۔ پانہٕ ٲسۍ یِم امام شافعی۔ گوٚو شافعیت ٲس سٲرٕے یِمنٕے نِش، ٲس نا؟ دوٚیِم، امام مالک رحمۃ اللہ علیہ اوس یِمن اُستاد، تِمن نِش گُزٲرِن 5 ؤری۔ یہِ تِمن نِش علم اوس، سُہ تہِ کوٚر تِمو حٲصِل 5 ؤرین منٛز۔ امہِ پوٚتُس ٲسۍ آلریڈی مکس اندر بٔڑۍ بٔڑۍ علماء، سفیان بن عیینہ ٲسۍ، خالد الزنجی رحمۃ اللہ علیہ، تِم تہِ ٲسۍ وقتٕکۍ بٔڑۍ بٔڑۍ کبار علماء ٲسۍ اتہِ، یِمو نِش أمۍ علم حٲصِل کوٚر۔ امہِ پوٚتُس ییٚلہِ یِم عراق وٲتۍ، تتہِ چھُ بڑٕ انٹرسٹنگ، سورُے انٹرسٹنگٕے۔ تتہِ چھُ گژھان بڑٕ زبردست چیٖز یِمن سۭتۍ۔ گۄڈٕنیُک چیٖز چھُ گژھان، امام شافعی رحمۃ اللہ علیہ ییٚلہِ تور چھِ واتان، یِم چھِ سٹوڈنٹ تلمذ کران حٲصِل محمد حسن شیبانی رحمۃ اللہ علیہ ہُنٛد۔ تِم کم ٲسۍ؟ تِم ٲسۍ امام اعظم ابو حنیفہ سٕنٛدۍ سٹوڈنٹ۔ ییٚلہِ تِمن نِش یِمو پوٚر، محمد حسن شیبانی رحمۃ اللہ علیہ نِش ییٚلہِ تِمو پوٚر، خطیب بغدادی لیکھان رحمۃ اللہ علیہ، فرماوان کہِ امام شافعی ہسا ٲسۍ فرماوان کہِ مےٚ پوٚر امام حسن شیبانیَس نِش تیٖژاہ کِتابہٕ، ییٖژاہ أکِس نر اوٗنٹس پٮ۪ٹھ واتن۔ نر اوٗنٹس پٮ۪ٹھ واتن، تیٖژاہ کِتاب چھِ مےٚ تِمن نِش پرِمژٕ تہٕ تیوٗتاہ علم چھُ مےٚ تِمن نِش حٲصِل کوٚرمُت۔ ٹھیٖک چھا؟ امہِ پوٚتُس تتھ وقتس منٛز، چونکہ بغدادس منٛز ٲسۍ بیٛاکھ اکھ ہستی روزان، تٔمِس اوس ناو امام احمد بن حنبل رحمۃ اللہ علیہ۔ امام احمد بن حنبل رحمۃ اللہ علیہ، تِم ٲسۍ وۄنۍ أمۍ سٕنٛدۍ سٹوڈنٹ۔ کٕہٕنٛدۍ سٹوڈنٹ؟ امام شافعی سٕنٛدۍ سٹوڈنٹ۔ ٹھیٖک چھا؟ محمد حسن شیبانیَس نِش کوٗتاہ علم کوٚرُکھ حٲصِل؟ اوٗنٹس پٮ۪ٹھ واتہِ، شاباش۔ ٹھیٖک چھا؟ امام احمد بن حنبل رحمۃ اللہ علیہ کیٛاہ کوٚر وۄنۍ؟ یہِ کُہُنٛد تلمذ حٲصِل؟ امام شافعیَن ہُنٛد رحمۃ اللہ علیہ۔ تِمن نِش پوٚر یِمو۔ تہٕ پتہٕ چھِ امام شافعی بیٚیہِ یِوان واپس کوٚت؟ مکہ۔ مکہ۔ امام احمد بن حنبل چھُ بیٚیہِ پتہٕ مکہ گژھان تور علم حٲصِل کرنہٕ خٲطرٕ۔ پتہٕ چھِ اکہِ دۄہ یِوان امام شافعی رحمۃ اللہ علیہ بیٚیہِ کوٚت گژھان؟ عراقس اندر، کوفہس اندر۔ تتہِ چھُ بڑٕ زبردست واقعہ گژھان کہِ امہِ دۄہ چھُ کران دعوت امام احمد بن حنبل کٔمِس؟ پننِس استادس امام شافعی رحمۃ اللہ علیہ۔ یہِ چھُ یِمن دعوت کران۔ أمِس ٲس کوٗر اکھ، بیٚیہِ اوسُس نیٚچوٗ اکھ۔ امام احمد بن حنبل رحمۃ اللہ علیہ ٲس اکھ کوٗر۔ فرماوان، یِمو کوٚر پننِس باب صٲبس عرض، ووٚنہس، اے امام احمد بن حنبل رحمۃ اللہ علیہ، اے میانہِ باب صٲبہٕ، أسۍ تہِ حض کرہاو دعوت کٔمِس؟ امام شافعی رحمۃ اللہ علیہ ہس کرہاو أسۍ تہِ دعوت۔ وۄنۍ گوٚو رۄب سُنٛد، کٲشِر پٲٹھۍ أسۍ وَنو قبوٗل، قبوٗلیت گٔے اَتھ دُعاہَس تہٕ امام شافعیو کوٚر یِہٕنٛز دعوت قبوٗل۔ امام شافعیو۔ امام شافعی ییٚلہِ اور آے، أمۍ سُنٛد مول یوٗتاہ پرہیزگار اوس، أمِس کیٛاہ باسہِ وۄنۍ اُستاد کیُتھ آسہِ؟ اُستادس منٛز چھِ آسان زیادٕ کوالٹیٖز کٔمۍ سٕنٛدِ کھۄتہٕ؟ سٹوٗڈنٛٹ سٕنٛدِ کھۄتہٕ، چھِنہ؟ یۄس أمۍ سٕنٛز کوٗر چھِ امام احمد بن حنبل رحمۃ اللہ علیہ سٕنٛز، أمۍ وُچھ پنُن مول راتس آسان ہُشارے۔ راتَس آسان ہُشارَے، خۄفتَن پَران تہٕ پَتہٕ آسان عبادت کَران۔ دۄہَس روزان، مطلب، واریاہ کَم کھٮ۪وان، زیادٕ نہٕ کھٮ۪وان کِہیٖنۍ نہٕ۔ بیٚیہِ روزان بالکل، مطلب، زیادٕ شۄنٛگان نہٕ کینٛہہ، بالکل مُتقی پرہیزگار، تَمہِ طریٖقہٕ کران زندگی بسر۔ أمۍ سوٗنٛچ وۄنۍ أمۍ سٕنٛدِ کورِ کہِ ییٚلہِ امام شافعی یی، سُہ کیُتھ آسہِ؟ سُہ آسہِ أمِس کھۄتہٕ زیادٕ، آسہِ سیوٚدُے کتھا۔ شاباش۔ فرماوان، یُتھُے امام شافعی رحمتہ اللہ علیہ اور وٲتۍ، یِہُنٛد گرٕ وٲتۍ، وۄنۍ چھُکھ تھوٚمُت کھٮ۪ن بٕتھِ کنہِ۔ یہِ امام شافعی رحمتہ اللہ علیہ سُنٛد سٹوٗڈنٹ امام احمد ابن حنبل، یہِ اوس کھٮ۪وان اکھ ژوٚٹ۔ کتنی روٹیاں؟ ایک روٹی۔ مگر وۄنۍ یُس امام شافعی رحمتہ اللہ علیہ چھُ، یہِ کۭژاہ گوٚژھ کھیوٚن؟ شاباش، گوٚژھ نا أڑ کھیوٚن، تِکیٛازِ یہِ چھُ بوٚڑ پرہیزگار۔ فرماوان، اتٮ۪تھ آسہٕ ٲٹھ ژۄچہِ۔ کتنی؟ آٹھ روٹیاں تھی، انہوں نے آٹھوں کھا لی۔ انہوں نے آٹھوں کھا لی۔ تِمو کھے ٲٹھوَے ژۄچہِ۔ أمۍ سٕنٛز کوٗر گٔے حٲران کہِ مےٚ سوز یورٕ وٕنی تھالہِ منٛز کٔژ؟ ٲٹھ ژۄچہِ۔ أمۍ کھے ٲٹھوَے۔ أمِس گوٚو پننہِ جایہِ نا، ہے، یہِ چھُنہٕ شاید تیوٗتاہ پرہیزگار، یہِ چھُنہٕ شاید تیوٗتاہ مُتقی کِہیٖنۍ۔ فرماوان، أمۍ تھوٚو وۄنۍ آبہٕ بانہٕ اکھ، تاکہِ صُبحٲے ییٚمہِ ساتہٕ تہجدس یہِ وۄتھِ، یہِ کرِ تہجدُک وضوٗ۔ ییٚمہِ ساتہٕ یِم آبہٕ بانہٕ تُلُکھ تہٕ تھووُکھ وۄنۍ اَتٮ۪تھ دروازس نیٚبرٕ کنہِ۔ فرماوان، صُبحٲے ؤژھ أمۍ سٕنٛز کوٗر تہجدس، ٹھیٖک چھا؟ تہٕ أمۍ وُچھ یہِ آبہٕ بانہٕ نہٕ وٕنہِ استعمال کوٚرمُت کِہیٖنۍ نہٕ۔ تہٕ تَمہِ پَتہٕ ؤتھۍ تِم فجرس، فجرس تہِ کوٚر نہٕ امام شافعیو وضوٗ کِہیٖنۍ نہٕ۔ پٔرٕکھ یِتھَے کٔنی فجر نٮ۪ماز۔ کیٛاہ پٔرٕکھ؟ فجر نٮ۪ماز۔ تہٕ آب چھُ تٔتی، آب چھُ تٔتی۔ أمۍ سٕنٛز کوٗر گٔے حیران، فرمووُکھ کہِ اکھ کھیٚیہِ یِمو کالہٕ ییٖژاہ ژۄچہِ، واریاہ تعدادس منٛز کھیٚیہِ یِمو ژۄچہِ۔ دوٚیِم، اکھ چھِ بیٚیہِ شیٚنٛگۍ شاید یِم راتس، شیٚنٛگۍ یِم، صُبحٲے پٔر نہٕ یِمو تہجد تہِ کِہیٖنۍ نہٕ۔ تہٕ پتہٕ ییٚلہِ تِمو فجر پٔر، فجر پٔرٕکھ کٲشِر پٲٹھۍ بغیر وضوٗ، تِمن باسیو پننہِ جایہِ یِہے۔ أمۍ ووٚن یہِ سورُے معاملہٕ پننِس مٲلِس، ووٚننس، مےٚ حظ باسیو یِتھ کٔنۍ، یِتھ کٔنۍ۔ ووٚننس، بہٕ کرٕ معلوٗم۔ فرماوان، أمۍ ووٚن، امام احمد ابن حنبل ووٚن پننِس اُستادس، امام شافعی رحمتہ اللہ علیہس، ووٚننس، اے اُستاد، مےٚ حظ چھُو تُہۍ وٕچھمٕتۍ پوٗرٕ زندگی منٛز، تُہۍ چھِو واریاہ کم کھٮ۪وان، واریاہ کم۔ آز کِتھ کٔنۍ کھیوٚو تۄہہِ واریاہ؟ ووٚنہَکھ، یتھ سفرس منٛز بہٕ اوسُس، بہٕ اوسُس کٲشِر پٲٹھۍ کھٮ۪وان، ژۄچہِ کھنٛڈ تُلان، آبس منٛز وزناوان، کھٮ۪وان۔ امہِ مۄکھٕ بہٕ اوسُس نہٕ باقین ہُنٛد غذا کھٮ۪وان کِہیٖنۍ۔ بہٕ اوسُس امہِ مۄکھٕ سُہ غذا کھٮ۪وان، بہٕ اوسُس ونان کہِ میٲنِس نفسس گوٚژھ نہٕ حرام چیٖز واتُن کِہیٖنۍ نہٕ۔ پتہٕ ہسا ییٚلہِ بہٕ یوٚتتھ ووتُس، ییٚمہِ ساتہٕ مےٚ یِمن ژۄچن پٮ۪ٹھ نظر پیٚیہِ، اتھ غذہس پٮ۪ٹھ نظر پیٚیہِ، مےٚ باسیو سیوٚد، یہِ چھُ حلال کمٲیی، یہِ چھُ نوٗرٕے نوٗر، یہِ چھُ نوٗرٕے نوٗر۔ ییٚمہِ ساتہٕ حلال کمٲیی کھٮ۪نہٕ ییہِ، سُہ چھُ دِلس منٛز نوٗر کران پٲدٕ، سُہ چھُ کران دِلس منٛز نوٗر پٲدٕ۔ مےٚ دوٚپ، خبر زندگی منٛز کر کھٮ۪مہٕ بہٕ یُتھ بیٚیہِ کھٮ۪نا، یُتھ حلال، یوٗتاہ پاک رِزق کر کھٮ۪مہٕ بہٕ بیٚیہِ؟ اس لیے کھیٚیہِ مےٚ تِم سارے ژۄچہِ۔ فرمووکھ، اَسہِ حظ باسیو، مگر تۄہہِ اوسوٕ کمل ؤلِتھ، تُہۍ ٲسِو شاید شیٚنٛگِتھ۔ ووٚنکھ، نہ، بہٕ اوسُس نہٕ شیٚنٛگِتھ کینٛہہ۔ امام شافعی فرماوان، بہٕ اوسُس نہٕ شیٚنٛگِتھ کینٛہہ، بلکہِ یُس مےٚ یہِ رِزق اوس کھیوٚمُت، اَمہِ سۭتۍ گوٚو مےٚ دِل منور۔ رِزق ییٚلہِ حلال یی کھٮ۪نہٕ، تَمہِ سۭتۍ چھُ ذِکرِ قلب گژھان جٲری، ذِکرِ قلب گژھان جٲری۔ دوٚپنَس، مےٚ ٲس دِل کران ذِکِر۔ تتھ ذِکرِ منٛز اوسُس بہٕ سونٛچان، پھلٲنۍ آیہِ کریم کیٛاہ تفسیٖر یی۔ کران کران کٔرۍ مےٚ تتھ 100 تفسیٖر صُبحٲے تام۔ امہِ رِزقہٕ کہِ بدولت آو میٲنِس دِلس منٛز یوٗتاہ نوٗر کہِ أکِس آیتہِ کٔرۍ مےٚ کۭتیاہ تفسیٖر؟ 100 تفسیٖر۔ سبحان اللہ۔ امہِ پوٚتُس فرمووکھ کہِ تۄہہِ حظ اوسوٕ نہٕ تہجدُک آب کوٚرمُت استعمال کِہیٖنۍ۔ ووٚنہَکھ، بہٕ کَتہِ کَرٕ ہا تہجدُک آب استعمال؟ مےٚ نے وضوٗوٕے پھُٹ نہٕ۔ بہٕ اوسُس نا راتَس ہُشارَے۔ مےٚ پٔر پَتہٕ کالکِسٕے وضوٗوَس پٮ۪ٹھ پٔر مےٚ تہجد۔ تٔتھۍ تہجدَس پٮ۪ٹھ، تٔتھۍ وضوٗوَس پٮ۪ٹھ پٔر مےٚ بیٚیہِ فجر تہِ۔ بہٕ کَتہِ کَرٕ ہا وضوٗ؟ تِم گٔے حیران ییٚمہِ ساتہٕ یہِ کَتھ بوٗز امام شافعی سٕنٛدِ کورِ۔ تِمو فرموو، پٔزۍ پٲٹھۍ چھِ یِم مُتقی تہٕ پرہیزگار۔ اَمہِ پوٚتُس درٛاے امام شافعی رحمتہ اللہ علیہ کھٔتۍ وۄنۍ گُرِس پٮ۪ٹھ۔ تہٕ درٛاے وۄنۍ یِم کوٚت؟ مطلب پنُن گرٕ درٛاے یِم کٲشِر پٲٹھۍ واپس، مکۃ المکرمہ لوٚگ یِمو واپس گژھُن۔ فرماوان، یُتھُے یِم گُرِس پٮ۪ٹھ کھٔتۍ، پایدانس اوس تھپھ کٔرِتھ امام احمد ابن حنبل رحمۃ اللہ علیہ۔ پنُن نیٚچوٗ چھُس ونان، اے بابا جان، ژٕ چھُکھ بوٚڑ عٲلِم، ژٕ کیٛاہ کٔرِتھ گُر نالہِ تھپھ؟ ہاں؟ گُر نالہِ تھپھ۔ دوٚپنس، گوٚبرا، علم چھُ یِتھَے کٔنی حٲصِل گژھان۔ علم چھُنہٕ گژھان أسۍ کرو پننٮ۪ن اُستادن کرٹِسایز، نہ، أسۍ چھُ پننٮ۪ن اُستادن ادب کرُن، پننٮ۪ن اُستادن احترام کرُن، تَمی سۭتۍ چھُ علم حٲصِل گژھان۔ فرماوس، گوٚبرا، علم چھُ یِتھَے پٲٹھی حٲصِل گژھان۔ فرمان، پتہٕ درٛاے امام شافعی رحمۃ اللہ علیہ۔ یہِ اوس یِہُنٛد پڑاو۔ ٲخری پڑاو اوس یِہُنٛد، تِکیٛازِ خوابس اوس نا تعبیٖر کڑُن، تتھ تارکس اوس نا کوٚت واتُن؟ ہاے شاباش، تتھ اوس مصر واتُن۔ امام شافعی رحمۃ اللہ علیہ، یِمو کوٚر وۄنۍ سفر شروع۔ مگر سفر کِتھ پٲٹھۍ کوٚرُکھ شروع؟ یہِ تھٲیزیو کتھ یاد۔ یِمو وٕچھ خوابس اندر جناب نبی کریم صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ خوابس اندر وٕچھِکھ، یِمو وٕچھ نبی رحمت تراوان صلی اللہ علیہ وسلمن، یِمن یِہنٛدِس لعابِ دہن تراوان، یِہنٛدِس لبہِ مبارکن پٮ۪ٹھ، یِہنٛدِس زبانہِ منٛز تراوان پنُن لعابِ دہن۔ امام شافعی ییٚلہِ صُبحٲے ؤتھۍ، یِمن باسیو، اگر پہاڑس سُم، امام شافعی کران پانہٕ بیان، فرماوان، مےٚ باسیو، اگر پہاڑس سُم کانٛہہ کِتاب آسہِ، سُہ ہیٚکہِ نہٕ مےٚ نِش بٔچِتھ کینٛہہ۔ سُہ ہیٚکہِ نہٕ مےٚ نِش بٔچِتھ کینٛہہ، سۄ تہِ کرن بہٕ یاد۔ اگر پہاڑس سُم کانٛہہ کِتاب آسہِ، پہاڑس سُم ما چھِ کانٛہہ کِتاب، مگر سمجھاونہٕ خٲطرٕ فرمو کہِ اگر پہاڑ تھزرٕ کانٛہہ کِتاب آسہِ، سۄ تہِ گژھِ مےٚ یاد۔ پہاڑٕچ مضبوٗطی تہِ تتھ منٛز آمٕژ بیان کرنہٕ۔ ٹھیٖک چھا؟ امہِ پوٚتُس امام شافعی رحمۃ اللہ علیہ لیوٚکھ أکۍ بُزرگن خط۔ کیٛاہ لیوٚکھکھ؟ خط۔ خطس منٛز لیوٚکھکھ کہِ حضرت، یِم کم ٲسۍ؟ یِم ٲسۍ عراق کی اکھ بٔڑ بار محدث، بٔڑ بار فقیہ۔ یِمن اوس پوٗرٕ ناو امام عبدالرحمن ابن مہدی۔ کیٛاہ اوسُکھ ناو؟ امام عبدالرحمن ابن مہدی یا مہدی، ابن مہدی۔ یِمو کیٛاہ لیوٚکھ خط؟ خطس منٛز لیوٚکھ یِمو کہِ حضرت، تۄہہِ حض چھُو فقہ حنفیس پٮ۪ٹھ تہِ نظر، تۄہہِ حض چھُو فقہ شافعیس پٮ۪ٹھ تہِ نظر، یعنی فقہ شافعی اوس یِمن پنُن۔ دوٚیِم، یعنی فقہ مالکیس پٮ۪ٹھ تہِ چھو تۄہہِ نظر۔ تُہۍ لیکھتو اصوٗلِ فقس پٮ۪ٹھ کانٛہہ کِتابا؟ یِمو لیٚچھ کِتاب، کِتابہِ تھووُکھ ناو الرسالہ۔ الرسالہ، ٹھیٖک چھا؟ کِتاب لیٚچھ یِمو، ناو تھوہاکھ الرسالہ۔ یہِ گٔے ییٖژاہ مشہوٗر، یہِ گٔے ییٖژاہ مشہوٗر، عرب عجم گٔے یہِ مشہوٗر، تمامن جاین گٔے یہِ مشہوٗر۔ اصوٗلِ فقس پٮ۪ٹھ ٲس نہٕ آز تام کِتاب آمٕژ لیکھنہٕ کینٛہہ۔ اگرچہِ اصوٗل پتہ ٲسۍ، یِم اصوٗل چھِ یِمو بوٗزمٕتۍ کمن نِش؟ اُستادن نِش۔ مگر فقس منٛز تھٲیزیو یاد، فقس منٛز اوس یِمن اُستاد محمد حسن شیبانی، امام اعظم سُنٛد سٹوٗڈنٹ۔ گوٚو، یِمو اوس فقہُک اصلی کنسپٹ کتہِ ہیوٚچھمُت؟ شیبانی، یعنی حنفی فقہ پٮ۪ٹھ اوس یِمو اصلی فقہُک کنسپٹ ہیوٚچھمُت۔ تِکیٛازِ تِم چھِ پانہٕ یہِ کتھ فرماوان، یہِ چھَنہٕ کانٛہہ ڈٔکی چھُپی بات کِہیٖنۍ۔ تتھ بُنیادس پٮ۪ٹھ تِم اصوٗل کٔرۍ تِمو جمع، تِمن اصوٗل کٮ۪ن بُنیادن پٮ۪ٹھ لیکھ تِمو اکھ کِتاب، یتھ منٛز تِمو اصوٗل کٔرۍ جمع، تتھ تھووُکھ ناو الرسالہ۔ گٔے یِم پوٗرٕ دُنیاہس منٛز مشہوٗر۔ امہِ پوٚتُس کوٚر یِمو وۄنۍ پڑاو مصرس کُن۔ کوٚت؟ مصرس کُن۔ ییٚلہِ یِم مصرس منٛز گٔے، یِمو لٲج نٮ۪ماز پرٕنۍ۔ یِمو لٲج، مصرٕکۍ لُکھ گٔے أمِس شیدا، مصرٕکۍ لُکھ گٔے أمِس دیوان۔ تِمو فرمو، تتہِ کیو لُکو ووٚن کہِ یِژھ نٮ۪ماز چھَنہٕ اَسہِ وٕچھمُت آز تام کٕہٕنۍ پران۔ یوٗتاہ خوٗبصوٗرت شخص چھُنہٕ اَسہِ زندگی منٛز وٕچھمُتُے۔ ییٚمہِ ساتہٕ امام شافعیو واز لوٚگ پرُن، تِمو کۄس لینگویج ٲس ہیٚچھمٕژ؟ شاباش، بدوی، پیور، پیور عربی۔ فرماوان، ییٚلہِ یِمو گفتگو لٲج کرٕنۍ، فرماوان، عربٕکۍ لوٗکھ تہِ گٔے حیران کہِ یہِ کوٗتاہ فصیح، یہِ کوٗتاہ بلیغ عربی چھُ بیان کران، یہِ کوٗتاہ فصیح تہٕ بلیغ چھُ۔ فرماوان پتہٕ امام شافعی رحمۃ اللہ علیہ، یِمن نِش اوس فقہ حنفیُک تہِ واریاہ زیادٕ علم، فقہ مالکیُک تہِ واریاہ زیادٕ علم۔ أمۍ سٕنٛدِس وقتس منٛز اوس نہٕ پتہٕ کٲشِر پٲٹھۍ امہِ لیولہِ ہُنٛد عٲلِم کٕہٕنۍ۔ اگرچہِ عٲلِم تھٔدۍ تھٔدۍ ٲسۍ، مگر یُتھ عٲلِما ووٚتھ نہٕ پتہٕ کانٛہہ۔ مگر امام شافعی رحمتہ اللہ علیہ، یِم ٲسۍ کتہِ؟ یِم ٲسۍ مصرس منٛز۔ امام شافعی ٲسۍ مصرس منٛز۔ 5 ؤرین منٛز پھٲلو یِمو، پوٗرٕ مصرس منٛز پھٲلو یِمو شافعی مسلک۔ کٔژن ؤرین منٛز؟ 5 ؤرین منٛز۔ یہِ چھُنہٕ شُرۍ کتھا کینٛہہ، یہِ چھِنہٕ 5 ؤرین منٛز ہٮ۪کان اکھ کِتاب لیکھِتھ۔ تِمو کیٛاہ پھٲلو؟ پوٗرٕ فقہ پھٲلو تِمو 5 ؤرین منٛز۔ تیوٗتاہ ٲسۍ تِم، اللہ تعالیٰ ہن تِمن علمٕچ وسعت کٔرمٕژ عطا، تیوٗتاہ تفقہ، تدبر، تیٖژاہ وسعت کٔرہکھ عطا۔ تہٕ یِمن اوس اُستاد تصوفس اندر۔ کتھ اندر؟ تصوفس اندر اوس یِمن اُستاد سالم الراے۔ سالم الراے ٲسۍ یِمن رحمتہ اللہ علیہ، یِم ٲسۍ یِمن کیٛاہ؟ تصوفس اندر اُستاد۔ توے فرمو نا امام شافعی رحمتہ اللہ علیہ، کیٛاہ فرموکھ سُہ ٲدی ووٚن مےٚ، فقیہا و صوفیا، فقیہا و صوفیا فکن لیس واحدا، فقیہا و صوفیا فکن لیس واحدا۔ اکھ بٔنۍزیو فقیہ تہِ، بیٚیہِ بٔنۍزیو صوفی تہِ، دۄیو منٛز بٔنۍزیو نہٕ اکوے کِہیٖنۍ نہٕ۔ فرماوان بزرگانِ دیٖنن پیوٚو لیکھُن کہِ تصوفس اندر اگر کانٛہہ عظیٖم تریٖن کِتاب چھِ تصوفس اندر، ٹھیٖک چھا؟ اگر بہتریٖن کِتاب چھِ، سۄ چھِ امام شافعی سٕنٛز دیوانِ امام شافعی۔ ٹھیٖک چھا؟ فقیہا و صوفیا فکن، فکن بٔنۍزیو، لیس واحدا، اکوے بٔنۍزیو نہٕ کِہیٖنۍ۔ گوٚو اَسہِ توٚر فِکرِ امام شافعی رحمتہ اللہ تعالیٰ علیہ کۭتیٛاہ تھدِ پایِکۍ عٲلِم ٲسۍ۔ مختصر یِہنٛز، یُس یِہُنٛد سٹوٗڈنٹ اوس، أمِس ناو اوس امام احمد ابن حنبل۔ تِم ٲسۍ 40 ؤرین یِمن خٲطرٕ دُعا کران۔ کٔژن ؤرین؟ 40 ؤرین خٲطرٕ دُعا کران۔ تِہنٛز کوٗر ٲس حٲران گژھان کہِ میون مول چھُنہٕ مےٚ خٲطرٕ تیٖتیٛاہ دُعا کران کِہیٖنۍ، ییٖتیٛاہ کٔمِس خٲطرٕ چھُ دُعا کران؟ امام شافعی رحمتہ اللہ علیہ۔ گوٚو اُستادن ہُنٛد پزِ اَسہِ بالکل پنُن احسان مانُن، اُستادن خٲطرٕ گژھِ پنُن دُعا کرُن۔ یِمو لیٚچھ کِتاب، کتاب الام۔ یِمو لیٚچھ کِتاب، چونکہ مسند امام شافعی رحمتہ اللہ علیہ، تِم چھِ یِہنٛز، یِم حدیث روایت ٲسۍ کران، بیان ٲسۍ کران، پتہٕ ٲسۍ سٹوٗڈنٹ تِم حدیث کران جمع۔ یِتھے پٲٹھۍ چھِ دیوانِ شافعی، یِم تِم شعر ٲسۍ بیان کران، تِم ٲسۍ یِوان جمع کِتابہِ منٛز کرنہٕ۔ اَکہِ دۄہ کوٚر مےٚ أکۍ شخصن سوال، امام شافعی کیازِ گٔے مصر؟ امام شافعی کیازِ گٔے مصر؟ مےٚ ؤنۍ تٔمِس زٕ جواب، مگر سُہ گوٚو زبردست تتھ پٮ۪ٹھ متفق۔ گۄڈٕنیُک جواب ووٚن مےٚ تٔمِس کہِ اکھ اوس سُہ خوابُک تعبیٖر ضوٚرتھ، گوٚو نا گۄڈٕنیُک۔ دوٚیِم، أمِس اوس واریاہ زیادٕ آلِ رسوٗلن سۭتۍ محبت۔ یِم ٲسۍ وَنان کہِ آلِ رسوٗل امام حسین رضی اللہ عنہ، تِہٕنٛز قبرِ مبارک کَتہِ چھِ؟ مصرس منٛز تہِ چھِ تِہٕنٛز قبرِ مبارک، ٹھیٖک چھا؟ تَمے وساطتہٕ، بیٚیہِ چھِ تَتہِ بٔڑۍ بٔڑۍ علماء روٗدۍمٕتۍ، مصرس اندر چھِ بٔڑۍ بٔڑۍ علماء تہِ روٗدۍمٕتۍ، ٹھیٖک چھا؟ اَمے وساطتہٕ۔ مگر ییٚمہِ ساتہٕ زیادٕ وٕچھان چھِ وجہ کیٛاہ اوس، تِمن اوس زیادٕ حُبِ آلِ رسول صلی اللہ علیہ وسلم، ییٚمہِ کہِ موٗجوٗب تِمو تور ہجرت کٔر۔ بیٚیہِ اوس رۄب سُنٛد منشا تہِ کہِ مصرس اندر گٔژھۍ یِم زیادٕ سے زیادٕ کٲم کرٕنۍ۔ تہٕ ٲخٕر کار مصرس اندر گُزرے یِم 204 ہجری منٛز۔ کوٗتاہ؟ 204 ہجری منٛز۔ 204 ہجری منٛز۔ رجب اوس رٮ۪تھ۔ رجب اوس رٮ۪تھ۔ تہٕ یِم یِہِنٛدۍ سٹوٗڈنٛٹ چھِ، یِہِنٛدیو سٹوٗڈنٛٹو تہِ کٔر واریاہ زیادٕ دیٖنٕچ خدمت۔ تہٕ شافعی مسلک چھُ ساروی کھۄتہٕ زیادٕ پھٔہلومُت امام بیہقی رحمتہ اللہ علیہ۔ تِمو چھِ واریاہ کِتاب لیچھمٕژ فقہ، یَتھ منٛز فقہس اندر یا امام شافعی سٕنٛدِ بایوگرافی متعلق، یعنی واریاہ زیادٕ کٲم اگر ونو امام بیہقی رحمتہ اللہ علیہ۔ یِتھے پٲٹھۍ چھِ واریاہ زیادٕ بُزرگ کثرت سان یِوان لبنہٕ کتھ منٛز؟ فقہ، یعنی فقہ شافعی کہِ مشرب۔ أسۍ چھِ اوے ونان کہِ ژۄنوَے مسلک چھِ حق، شافعی، حنفی، مالکی، شافعی تہٕ حنبلی۔ یِم ٲسۍ پراؤڈ کران کہِ مےٚ چھُ امام احمد ابن حنبل ہیوٗ سٹوٗڈنٛٹ۔ اللہ تعالیٰ کٔرِن تِہِنٛدۍ درجات بُلند۔ بیٚیہِ چھِ اَسہِ یہِ کِتاب شروٗع کَرٕنۍ تہٕ اللہ تعالیٰ واتنٲیِن یہِ پایہِ تکمیٖلَس تام، بیٚیہِ کٔرِن اَتھ منٛز رہبری۔ تہٕ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔